ماہ ربیع الاول شریفُک دوٚیِم جمعہ چھُ تہٕ أسۍ سٲری چھِ حٲضِر۔ تہٕ اتھ عنوانس تحت کٔر مےٚ بیٛاکھ اکھ آیہ مبارک از تلاوت، یتھ منٛز اللہ رب العزت اکھ خاص حکم چھُ دِوان بذریعہ حضرت محمد رسول اللہ۔ سٲری پرو بڑِ بڑِ صلی اللہ علیہ وسلم۔ اولاً چھے یہِ سورہ یونسٕچ 58ہِم آیہ مبارک۔ گۄڈنیتھ اللہ تعالیٰ فرماوان، مےٚ ہسا تھٲو مومنیٖنن منت، مےٚ سوٗز یِمن منٛز پنُن محبوب پیغمبر یا مبعوث کوٚرُم، یُس یِمن قرآنٕکۍ آیات چھُ ہیٚچھناوان۔ ویزکیہم، بیٚیہِ چھُ یِمن پاک کران یِہنٛدِ ظٲہری گندگی تہٕ باطنی گندگی دوٗر چھُ کران۔ سُہ گوٚو، یِمن چھُ نوٗرِ ایمان سۭتۍ، اللہ تعالیٰ سٕنٛدِ معرفت سۭتۍ، کلمہ اسلام کہِ نوٗرٕ سۭتۍ پاک تہٕ منزہ کران، یُس أکِس پیغمبرس اللہ رب العزت سُنٛد فریضہٕ چھُ آسان۔ دعوت دین دِنس سۭتۍ سۭتۍ یِہنٛدۍ روح پاک تہٕ منزہ کرٕنۍ تِمو کفرچو، شرکچو آلودگیو نِش، ناپٲکیو نِش۔ امہِ پتہٕ مخلوق خدا، اللہ تعالیٰ سٕنٛز مخلوق، انسانیت، رۄب سٕنٛدِس بارگاہس منٛز جمع کٔرِتھ رلاوٕنۍ در دربارِ ذاتِ پاکِ حضرت اللہ۔ تہٕ امہِ پتہٕ یۄس مےٚ از کٔر آیہ مبارک تلاوت، سٲری تھٲیِو یاد، سورہ یونسٕچ 58ہِم آیہ مبارک چھےٚ۔ اللہ رب العزت چھُ واضح ارشاد فرماوان، قل بفضل اللہ وبرحمتہ فبذلک فلیفرحوا۔ اے ٹاٹھۍ نبی، سٲری پرو بڑِ بڑِ صلی اللہ علیہ، تُہۍ فرمٲیِو حض یِمن پننٮ۪ن اُمتین، ییٚلہِ تہِ تۄہہِ پٮ۪ٹھ فضلِ خدا آسہِ یِوان، ییٚلہِ تہِ تۄہہِ پٮ۪ٹھ رحمتِ خدا آسہِ برسان، بس آپ لوگوں کو چاہیے کہ تُہۍ کٔرِو اتھ پٮ۪ٹھ خوشی، مسرت کٔرِو اظہار، خوشی منٲیِو۔ وہو خیر مما یجمعون، یہِ ہسا چھُ تمہِ سارے کھۄتہٕ بہتر یُس مال تہٕ دولت تُہۍ گرِ جمع چھِو تھاوان، تمہِ کھۄتہٕ بہتر چھُ تۄہہِ رۄب سٕنٛدِس فضلس پٮ۪ٹھ، رۄب سٕنٛزِ رحمت پٮ۪ٹھ خوشی ہُنٛد کرُن اظہار یا خوشی مناوٕنۍ۔ سورہ یونس آیت 58۔ امہِ کِس تفسیرس منٛز چھُ، تفسیر ابن کثیر چھُ مشہوٗر، نہ تفسیر دُرِ منثور چھُ مےٚ عرض کرُن۔ حضرت امام جلال الدین سیوطی علیہ رحمت و رضوانو لیوٚکھمُت، امیُک مفسر لیکھن وول چھُ یِہوٚے۔ یِمو چھُ اتھ آیتس تحت اکھ قول کوٚرمُت نقل۔ سُہ قول چھُ براہ راست منسوب، وابستہٕ حضرت عبداللہ ابن عباس، سٲری پٔرِو، رضی اللہ تعالیٰ، ییٚمِس سید المفسرین چھِ ونان، تمام مفسرین کرامن ہُنٛد سردار، ییٚمِس حضور علیہ السلامس سۭتۍ ٲس وابستگی، یہِ اوس یِمن پِتٕر بوے لگان، تہٕ حضورو کوٚر اِہِنٛدِ علمہٕ خٲطرٕ دعا، اے بارِالہ خدایا، أمِس کر علمِ قرآن عطا، قرآنُک زیادٕ زیادٕ علم عطا۔ تہٕ یِمنٕے متعلق چھُ قول اکھ، یِمو چھُ فرمومُت اتھ آیتس تحت، دپان تفسیر دُرِ منثورس اندر چھُ درج، دپان حضرت عبداللہ ابن عباس، رۄب سُنٛد فضل چھُ مراد قرآن مقدس۔ اتھ آیتس منٛز یُس وننہٕ چھُ آمُت فضل، خداے سٕنٛدِس فضلس پٮ۪ٹھ کٔرِو خوشی، مراد چھُ یُس ہسا تۄہہِ قرآن عطا آو کرنہٕ از طرفِ ذاتِ پاکِ حضرتِ اللہ، اتھ پٮ۪ٹھ کٔرِو خوشی ہُنٛد اظہار زِ اسہِ میلیو قرآن، یعنی کتاب اللہ، کلام اللہ، از طرفِ ذاتِ پاکِ حضرتِ اللہ۔ دوٚیِم فرماوان، رحمت دٔپِتھ ہسا چھُ مراد رحمت خدا، یعنی ذاتِ پاکِ حضرت محمد رسول اللہ۔ یعنی اللہ تعالیٰ چھُ فرماوان، میون فضل دٔپِتھ چھُ مراد قرآن۔ عبداللہ ابن عباس فرماوان، فضل دٔپِتھ چھُ مراد قرآن، رحمت دٔپِتھ چھُ مراد حضرت محمد، سٲری ؤنِو بڑِ بڑِ، صلی اللہ علیہ۔ تہٕ فرمان، ییٚلہِ ہسا یِم زٕ چیٖز تۄہہِ میلیو، مُسلمانس چھُ حق، یہِ گژھِ اتھ پٮ۪ٹھ مسرت و خوشی ہُنٛد اظہار کرُن۔ یہِ چھُ فرمان ذاتِ پاکِ حضرتِ اللہ۔ تہٕ امہِ آیتہِ کہِ مفہوم تل تہٕ امہِ قولہٕ تل توٚر اسہِ یِہوٚے فکرِ۔ رۄب سُنٛد فرماوُن چھُ، ییٚلہِ تۄہہِ وۄنۍ یہِ قرآن میلیو، ییٚلہِ تۄہہِ یہِ حضور میلیو یا میوٗلوٗ، تۄہہِ ہا پزِ خوشی مناوٕنۍ۔ لیکن امہِ برونٛہہ پزِ تۄہہِ یاد تھاوُن زِ قرآن میوٗل اسہِ پروردگار سٕنٛدِ طرفہٕ۔ یُس قرآنس متعلق یتھ فرمووُکھ، تبیانا لکل شیء، اتھ منٛز چھُ پرٛٮ۪تھ کُنہِ چیٖزُک وضاحتن بیان، بیٚیہِ تمام چیٖزن ہُنٛد بیان، پرٛٮ۪تھ کانٛہہ شے بیان آمٕژ کرنہٕ۔ اتھ منٛز گٔے تُہنٛدِ خٲطرٕ احکام نٲزِل، فرٲیض نٲزِل، یِمن فرٲیضن پٮ۪ٹھ عمل کرنہٕ سۭتۍ رٲضۍ گژھِ ذاتِ پاکِ حضرتِ اللہ۔ یِمن احکامن پٮ۪ٹھ پیروی کرنہٕ سۭتۍ رٲضۍ گژھِ ذاتِ پاکِ حضرتِ اللہ۔ یہِ چھُ سُہ قرآن یتھ منٛز تِم احکام چھِ ظٲہِر بیان آمٕتۍ کرنہٕ۔ عمل کٔرِو تہٕ رٲضۍ خدا، نہ عمل کٔرِو تہٕ ناراض گژھِو ذاتِ پاکِ حضرتِ اللہ۔ عمل کٔرِو تہٕ میلیو جنت، عمل نہ کٔرِو تہٕ میلیو جہنم۔ عمل کٔرِو تہٕ لوٚبوٕ سیوٚد وَتھ، عمل کرٕنۍ ترٛٲوٕ تہٕ وَتہِ بھٹکیو۔ عمل کٔرِو تہٕ گاش میلیو، عمل نہ کٔرِو تہٕ گمراہ گٔژھِو۔ گوٚو، یہِ چھُ سُہ قرآن یتھ منٛز پروردگارن اکہِ اکہِ ذرُک بیان تھوٚو، اکہِ اکہِ چیٖزُک بیان تھوٚو، اکھ اکھ حُکم بیان کوٚر عالمِ انسانیت خٲطرٕ، تا قیامِ قیامت تام یِوان والٮ۪ن خٲطرٕ، کلمہٕ گوون خٲطرٕ، دُنیاہس منٛز تخلیق گژھن والٮ۪ن خٲطرٕ۔ لیکن یہ قرآن ملا، لیکن یہ بھی ملا تو حضور کے صدقے ملا۔ یہِ قرآن تہِ میلیو اَسہِ، لیکن میلیو بصدقے حضرت محمد رسول اللہ۔ یہِ قرآن میلیو، تیٚلے میلیو، ییٚلہِ دُنیاہس اوٚن تشریف کائناتُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ قرآن میلیو، ییٚلہِ قدمِ نازنین ترٛوو سٲنۍ غمخوار پیغمبرن یتھ زمینس پٮ۪ٹھ، یتھ دُنیاہس پٮ۪ٹھ، یتھ کائناتس پٮ۪ٹھ، ییٚلہِ وجودس آیہِ ذاتِ پاکِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلے میلیو اسہِ قرآنٕچ ہِش عظیم کتاب، یتھ دستور حیات چھِ ونان، یتھ منٛز انسانس زندگی گزارنُک ہر اکھ طریقہٕ خدایَن بیان کوٚر، پرٛٮ۪تھ کانٛہہ سُہ چیٖز بیان کوٚرُن یُس أمۍ سٕنٛدِ خٲطرٕ بہتر، پرٛٮ۪تھ کانٛہہ سُہ چیٖز بیان کوٚرُن ییٚمہِ نِش اجتناب أمۍ سٕنٛدِ خٲطرٕ بہتر۔ تو اسہِ پزِ خیالس منٛز تھاوُن، امہِ قرآنٕچ اکھ اکھ آیت چھےٚ برکت، رحمت مُسلمان سٕنٛدِ خٲطرٕ، انسان سٕنٛدِ خٲطرٕ، دُنیاہس منٛز کلمہٕ گو سٕنٛدِ خٲطرٕ، بلکہ پرٛٮ۪تھ أکۍ سٕنٛدِ خٲطرٕ چھےٚ بہتر امہِ قرآنٕچ اکھ اکھ آیت۔ لیکن اکھ آیت چھےٚ مشہوٗر، یۄس پروردگارن کٔر نٲزِل، الیوم اکملت لکم دینکم، زِ أزکہِ دۄہ ہسا گٔے تۄہہِ پٮ۪ٹھ میون دیٖن مُکمل۔ یہِ آیت گٔیہِ نٲزِل بر ذات محمد رسول اللہ۔ سٲری پٔرِو بڑِ بڑِ صلی اللہ علیہ۔ لیکن ییٚمہِ دۄہ یہِ آیت گٔیہِ نٲزِل، یہِ آیہِ عیٖد قرار دِنہٕ۔ یہِ آیہِ، سٲری ؤنِو، یہِ آیہِ کیٛاہ دِنہٕ قرار؟ یہِ آیہِ خوشی ہُنٛد دۄہ قرار دِنہٕ۔ کیٛازِ؟ از گٔیہِ پروردگار سٕنٛز سٲرٕے نعمت، سورُے دیٖن سانہِ خٲطرٕ تمام۔ اتھ آو عیٖد ہُنٛد درجہٕ اور أسۍ چھِ سُہ بحیثیت عیٖد مناوان۔ ییٚمہِ دۄہ یہِ آیت گٔیہِ نٲزِل، یہِ گٔیہِ اکھ آیت، اکھ آیت گٔیہِ نٲزِل، یہِ بنے عالمِ انسانیت خٲطرٕ عیٖد۔ لیکن ؤنِو، کیٛاہ چھُ خیال مُسلمان سُنٛد تٔمِس نبی سٕنٛدِس دُنیاہَس منٛز یِنَس پٮ۪ٹھ، ییٚمِس نبیَس پٮ۪ٹھ یِم سارے آیتہٕ گٔیہِ نٲزِل؟ اکھ عیٖد بنے، اکھ آیت بنے عیٖد، لیکن ییٚمِس پٮ۪ٹھ، ییٚمہِ سٕنٛدِ ذٔریعہٕ سارے آیتہٕ میلے، ییٚمہِ دۄہ أمۍ نبیَن تشریٖف اوٚن، ؤنِو تَتھ عیٖد مُتعلق کیٛاہ چھُ أکِس مُسلمان سُنٛد خیال؟ کیا وہ عید نہیں؟ کیٛاہ سۄ چھَنا عیٖد، ییٚمہِ عیٖد ہٕنٛدِ برکت یِم آیتہٕ تہِ دُنیاہَس منٛز وجوٗدَس آیہِ؟ بخاری و مسلم گواہ ہے، صحابوں نے اس دن کو عید منایا، اس دن کو عید بنایا۔ کیٛازِ؟ امہِ دۄہ گوٚو سون دیٖن تمام، یہِ گٔے حضوٗرس پٮ۪ٹھ نٲزِل، لیکن سارے آیتہٕ ییٚمِس نبیَس پٮ۪ٹھ نٲزِل گٔے، ییٚمہِ دۄہ وۄنۍ أمۍ نبیَن تشریٖف آسہِ اوٚنمُت، کیٛاہ سۄ چھَنا مُسلمان سٕنٛدِ خٲطرٕ عیٖد؟ بلکہ ایسی ہزاروں عیدیں، یہِ ساسہٕ بٔدۍ عیٖد اتھ ولادت مصطفیٰ چہِ عیٖد پٮ۪ٹھ قربان۔ یہِ ساسہٕ بٔدۍ عیٖد أمِس نبی سٕنٛدِس دۄہس، ییٚمہِ دۄہ یہِ دُنیاہس آو، تتھ پٮ۪ٹھ قربان۔ وٕنکیٚس چھُ جامع دُنیاہس اندر یہِ چرچہِ، یِم خیالاتن ہُنٛد اظہار یِوان کرنہٕ۔ بعض لوٗکن ہُنٛد چھُ خیال، اکھ اکھ کتھ کرٕ بہٕ عرض، غور سان بوٗزِو تُہۍ سٲری۔ سُہ گوٚو، اسلامس منٛز چھُ صرف دۄن عیٖدن ہُنٛد کنسپٹ، دۄن عیٖدن ہُنٛد تصور۔ زٕ عیٖد ہسا چھِ، ترٛیٚیِم عیٖد، عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلم، یہِ کتہِ آیہِ؟ ییٚلہِ وۄنۍ آیہِ تہِ، تیٚلہِ چھُ شرکُک، بدعتُک تہٕ غلطی ہُنٛد فتویٰ لگان۔ لیکن اسہِ پزِ خیالس منٛز تھاوُن، اسہِ پزِ ذہنس منٛز انُن، یہِ عیٖد آیہِ کتہِ؟ ولہٕ بہٕ ونے، یہِ عیٖد میلے۔ حضرت عبداللہ ابن عباس کران بیان، حضرت عمر الفاروق رضی اللہ عنہ کران بیان، بخاری و مسلمس منٛز واضح بیان۔ کیٛاہ دپان؟ عید الفطر، کیٛاہ عید؟ سانہِ خٲطرٕ عیٖد۔ عید الاضحیٰ سانہِ خٲطرٕ عیٖد۔ جمعہُک دۄہ سانہِ خٲطرٕ، سٲری ؤنِو، جمعہُک دۄہ کیٛاہ چھُ سانہِ خٲطرٕ؟ یہ حدیث کے واضح الفاظ ہے۔ بخاری، مسلم، ترمذی، صحاح ستہ چہِ أکِس أکِس کِتابہِ منٛز چھےٚ یہِ روایت درج۔ یِمن چھُ آمُت عیٖز ہُنٛد درجہٕ دِنہٕ۔ لیکن اگر أسۍ یِمنٕے عیٖزن ہٕنٛدِس پس منظرس کُن گژھو، یِمنٕے عیٖدن پٮ۪ٹھ غور کرو، یتھ جمعہس منٛز أسۍ وٕنکیٚس جمع چھِ سپدان، پنٕنۍ کامہِ کار پسہِ پُشتہِ ترٲوِتھ، پنٕنۍ مصروفیات پسہِ پُشتہِ ترٲوِتھ، پنٕنۍ آوریار سایڈس ترٲوِتھ، پنٕنۍ سارے کامہِ یک طرف ترٲوِتھ جمعہ کے دن حاضر ہوتے ہیں، جمع ہوتے ہیں۔ اتھ چھُ آمُت وننہٕ، یہِ چھےٚ مُسلمانن ہٕنٛز، سٲری ؤنِو، مُسلمانن ہٕنٛز۔ پرٛٮ۪تھ ہفتٕچ جمعہ چھُ آمُت وننہٕ، پرٛٮ۪تھ ہفتس منٛز چھےٚ عیٖد مُسلمانن۔ کُس دۄہ؟ ؤنِو سٲری، کُس دۄہ؟ پرٛٮ۪تھ ہفتہٕ کہِ جمعہُک دۄہ چھِ عیٖد۔ تیٚلہِ کر مُسلمانہ حساب، اگر ژےٚ نزدیٖک زٕے عیٖد چھےٚ تصورس منٛز، کنسپٹس منٛز چٲنِس زٕے عیٖدٕ، عید الفطر تہٕ عید الاضحیٰ، جمعہس کۄس لیول دِکھ؟ یتھ حضوٗرو فرموو، یہِ چھےٚ عیٖد مُسلمان سٕنٛدِ خٲطرٕ۔ أکِس ؤریَس منٛز چھِ 51، 52 جمعہ یِوان، تیٚلہِ چھِ ؤریَس منٛز 52 عیٖد مُسلمانن۔ أمِس چھِ 52 دۄہن جمع گٔژھِتھ عیٖد پٮ۪وان مناوٕنۍ۔ پھُٹایہِ تصور، وۄنۍ چھےٚ زٕے عیٖدٕ مُسلمانن سٲرسٕے ؤریَس منٛز، زٕے عیٖدٕ نہیں۔ جن لوگوں کا یہ تصور ہے خالی دو عیدیں ہیں، عید الفطر تو عید الاضحیٰ، تِمن پزِ حدیث مبارکہٕ کٮ۪ن یِمن الفاظن پٮ۪ٹھ غور کرُن۔ تِمن پزِ عبداللہ بن عباس سٕنٛزِ روایتہِ پٮ۪ٹھ غور کرُن، عمر الفاروق سٕنٛزِ روایتہِ پٮ۪ٹھ غور کرُن، بخاری، مسلم، ترمذی، مشکات، صحاح ستہ چٮ۪ن أکِس أکِس کِتابہِ پٮ۪ٹھ غور کرُن، تمام تواریخ چٮ۪ن، سیرت چٮ۪ن کِتابن پٮ۪ٹھ غور کرُن، تفسیرن پٮ۪ٹھ غور کرُن۔ تفسیرن منٛز چھُ درج، جمعہ، ہر ایک جمعہ مسلمان کے لیے عید۔ یِم سمے 52 عیدٕ۔ لیکن مسلمانو خیال، ییٚلہِ عید آیہِ جمعہ، ییٚلہِ جمعہ بنیو عید، مسلمان جمع ہوتا ہے، جمع ہوتے ہیں، عید مناتے ہیں، تشکر کرتے ہیں، درود و سلام پڑھتے ہیں، اللہ کی عبادت کرتے ہیں، اللہ کو مناتے ہیں، ذکر کرتے ہیں۔ کوئی شک نہیں، عید الفطر پہ جمع ہو کر کوئی شک نہیں، عید الاضحیٰ پہ جمع ہوتے ہیں تو کوئی شک نہیں، لیکن جب عید الاضحیٰ کے بعد عید میلاد آتا ہے تو شک و شبہات کے عالم میں سارے لوگ چلے جاتے ہیں۔ کیوں؟ کِتھ پٲٹھۍ چھُ مسلمان شک و شبہاتن ہٕنٛدۍ سوالات کھڑا کران؟ ہتا مسلمانو، غور کر، ہم نبی سے کتنے دور ہو گئے، ہم نبی سے کتنے بیگانے ہو گئے۔ عید الفطر واتہِ اسہِ پسند، عید الاضحیٰ واتہِ اسہِ پسند، عید جمعہ واتہِ اسہِ پسند، لیکن جس نبی کی بدولت یہ ساری عیدیں مل گئی، وہ عید آئے گی تو سب لوگ شکوک و شبہات کے شکار۔ یہ کہاں کا انصاف ہے؟ ییٚمِس نبی سٕنٛدِ ولادت کے برکت سے عید الفطر میلے، عید الاضحیٰ میلے، عید جمعہ، ؤریس منٛز 52 عید میلے، کِتھ پٲٹھۍ چھُکھ ژٕ شبہاتن ہُنٛد شکار؟ امہِ دۄہ ون کِتھ پٲٹھۍ؟ اکھ قدم پکہٕ بہٕ بیٚیہِ برونٛہہ کُن۔ کیازِ آو وننہٕ یتھ جمعہس عید؟ کیوں کہا گیا؟ اتھ کیازِ آو وننہٕ عید؟ پھر سے میں کوٹ کر رہا ہوں، بخاری، مسلم، ترمذی، مشکات، صحاح ستہ، سارے کتاب۔ یہ معروف حدیث ہے، یہ چھُ معروف، مشہور۔ تۄہہِ آسہِ بوٗزمُت واریاہو، اگر کٲنٛسہِ بوزنَے آسہِ، سُہ تہِ بوزِ۔ کائناتٕکۍ محمد رسول اللہ، بڑِ ؤنِو سٲری صلی اللہ علیہ۔ یِموٕے کوٚر بیان، جمعہس کیازِ آو وننہٕ عید؟ کیازِ حض؟ فرمووُکھ، ان افضل ایامکم یوم الجمعہ۔ تمام دۄہن منٛز چھُ افضل ترین دۄہ کُس؟ سٲری ؤنِو کُس؟ تاجدار، یہِ کیازِ چھُ افضل ترین دۄہ؟ برونٛہہ کُن فرمووُن، فیہ خلق آدم۔ ہے، امہِ دۄہ ہسا چھُ آدم علیہ السلام آمُت تخلیق کرنہٕ۔ امہِ دۄہ چھُ آدم علیہ السلام وجودس آمُت۔ امہِ دۄہ چھِ آدم علیہ السلام سٕنٛز پیدٲیش سپدیمٕژ۔ امہِ پتہٕ فرمووُکھ، یہِ چھُ توے تمام ایامو منٛز افضل۔ اور روئے زمین کٮ۪ن مسلمانن آو قیامتس تام یہِ قٲیدٕ بناونہٕ، یہِ قانون بناونہٕ، جو جس دن آدم کو پیدا کیا، جس دن آدم کو تخلیق کیا، جس دن آدم کو ہم نے بنایا، اسے بطور عید، بطور خوشی قیامت تک منانا۔ توٚتام رُکزیو نہٕ، یوٚتام نہٕ قیامت واتہِ۔ جمعہ روٗزو خوشی مناوان۔ کیازِ؟ امہِ دۄہ چھُ کُس زامُت؟ حضرت، امہِ دۄہ چھِ آدم سٕنٛز پیدٲیش۔ تو مسلمانو، فیصلہ خود کرنا، مسلمانو، فٲصلہٕ کٔرۍزیو پانے۔ ییٚمِس نبی سٕنٛدِ صدقہٕ یہِ آدم تہِ پٲدٕ سپداو، تٔمۍ سُنٛد یِنُک دۄہ چھُنا عید؟ کیسا انصاف ہے؟ اسہِ چھُنا یہِ عقیدٕ، آدم علیہ السلام تہِ چھُ نبی سٕنٛدِ برکتے دُنیاہس آمُت اننہٕ؟ اے، تۄہہِ تہِ چھا؟ تُہۍ چھِوا یہِ چیٖز مانان؟ یہِ تصور چھِوا مانان؟ یہِ کانسیپٹ چھا سارنٕے؟ حضور علیہ السلام سٕنٛدِ وسیلہٕ چھےٚ ہر شے پٲدٕ گٔمٕژ۔ تتھ منٛز چھُنا آدم علیہ السلام، آدم علیہ السلام سٕنٛدِ تخلیقُک دۄہ، پیدائشہِ ہُنٛد دۄہ مسلمان مناوان، پرٛٮ۪تھ ہفتہٕ پتہٕ قیامتس تام روزن مناوان آدم علیہ السلام سٕنٛزِ ولادتُک دۄہ۔ لیکن یُس آدم علیہ السلام نبی سٕنٛدِ وسیلہٕ کوٚر پٲدٕ پروردگارن، پیغمبری دِژنس نبی سٕنٛدِ وسیلہٕ، عظیم رتبہٕ دیُتنس نبی سٕنٛدِ وسیلہٕ، توبہٕ قبول کوٚرنس نبی سٕنٛدِ وسیلہٕ، تٔمِس نبی سُنٛد ولادتُک دۄہ چھُنا عیٖز ہُنٛد دۄہ؟ مسلمانہ، کیُتھ انصاف چھُکھ ژٕ کران؟ بلکہ ایک اور بات سن لو، ییٚمِس آدم علیہ السلامس نکاح آو کرنہٕ، چٲنِس تہٕ میٲنِس نبی سُنٛد درود و سلام بنیاو أمۍ سٕنٛدِ خٲطرٕ مہر۔ آدم علیہ السلامس ییٚلہِ حوا آیہِ پٲدٕ کرنہٕ لرِ، أمۍ ییٚلہِ حسیٖن خوٗبصوٗرت تخلیٖقہ وُچھ، أمۍ تُل اَتھٕ، أمۍ ہیوٚت برونٛہہ کُن پکناوُن۔ اَمہِ برونٛہہ ما ٲسٕن وُچھمٕژٕے، لیکن آواز گٔیَس، "اے آدم، اے یِتھ کِنۍ نہ، یِتھ کِنۍ نہ۔" تیٚلہِ کیٛاہ؟ دوٚپنَس، "ژےٚ پیٚیی اَمہِ خٲطرٕ مہر ادا کرُن۔" صاحب مواہب اللدنیہ یہِ کران بیان، دپان، أمۍ کوٚر عرض، "بہٕ کیٛاہ مہر دِمہٕ؟" دوٚپنَس، "مال دِ کینٛژھا۔" دوٚپنَس، "مےٚ نَے مالٕے، بہٕ نَے کُنیُک مٲلکھٕے، مےٚ نَے کینٛہہ جمعٕے، بہٕ دِمَس تہٕ دِمَس کیٛاہ؟" دَپان، اورٕ آیَس آواز، "اے آدم"، بذریعہ جبریل آوُس وَننہٕ، "پَر میٲنِس ٲخری نبیَس پٮ۪ٹھ درود، سُے بَنی چون مہر۔" آدم علیہ السلامن پوٚر درود بر ذات حضور علیہ السلام، تہٕ یہِ بنیاو أمۍ سٕنٛدِ خٲطرٕ مہر۔ اور أسۍ سٲری اولاد آدم بنے حلال زادٕ أمِس نبیَس پٮ۪ٹھ درود شریف پرنہٕ سۭتۍ۔ آدم سٕنٛز تخلیٖق آیہِ وجوٗدس حضوٗرن ہٕنٛدِ وسیٖلہٕ۔ آدم سُنٛد پیدٲیشہِ ہُنٛد دۄہ چھُ سانہِ خٲطرٕ عیٖد، لیکن حضوٗرن ہٕنٛدِ پیدٲیشہِ ہٕنٛدِ دۄہ چھِ اَسہِ شکوٗک و شبہات۔ فٲصلہٕ پانے۔ بہٕ ترٛاوٕ صرف حقائق تۄہہِ برونٛہہ کنہِ، آپ اس پہ خود فیصلہ کر لو۔ اور نہ یہ میری بات ہے، نہ چھِ یہِ کُنہِ مکتبِ فکرٕچ کتھ، نہ چھِ یہِ میٲنۍ کتھ، بلکہ یِم چھِ حقائق، سیرت نبوی حقائق، یِم چھِ تواریخ حقائق جو میں آپ کے سامنے رکھ رہا ہوں۔ یہِ چھِ عیٖد آدم علیہ السلام سُنٛد دُنیاہس منٛز یُن، لیکن حضور یی دُنیاہس تہٕ أسۍ کرو شکوک و شبہاتن ہُنٛد گژھو سوال۔ تِم لُکھ یِم میلاد النبیس بدعت ؤنۍ ؤنی چھِنہٕ تھکان، جو دن رات خالی بدعت، بدعت، بدعت بولتے رہتے ہیں، ان لوگوں کے لیے خاص ایک چیز عرض کرنا چاہوں گا، سُہ گوٚو یہِ زِ بدعت چھِ تتھ چیٖزس ونان، حدیثٕکۍ معروف الفاظ، تۄہہِ تہِ آسہِ بار بار بوٗزمُت مختلف علماءن ہٕنٛز زبٲنہِ۔ کیٛاہ آسیو بوٗزمُت زِ پرٛٮ۪تھ کانٛہہ بدعت چھےٚ گمرٲہی، پرٛٮ۪تھ کانٛہہ گمرٲہی ہُنٛد چیٖز چھُ کوٚت واتناوان؟ جہنمس۔ کل بدعۃ ضلالہ، کل ضلالۃ فی النار۔ پرٛٮ۪تھ کانٛہہ بدعت چھےٚ گمرٲہی، پرٛٮ۪تھ کانٛہہ گمرٲہی واتنایہِ جہنمس۔ لیکن بدعت کتھ چیٖزس چھِ ونان؟ بدعت حض گوٚو سُہ نوٚو چیٖز یُس حضور علیہ السلام سٕنٛدِ وقتہٕ اوس نہٕ، امہِ پتہٕ آو ایجاد کرنہٕ، امہِ پتہٕ آو عملہِ منٛز۔ نہ دیُت حضورو حکم، نہ کوٚرُکھ، لیکن امہِ پتہٕ آو، اِہِنٛدِ دُنیا منٛز تشریف نِنہٕ پتہٕ آو وجوٗدس۔ امہِ پتہٕ گٔے تتھ پٮ۪ٹھ عمل، تتھ حض ونان بدعت۔ یہِ چھِ معروف امِچ ڈیفینیشن۔ لیکن بہٕ ونہٕ تۄہہِ، اگر عید میلاد النبی صلی اللہ علیہ وسلم بدعت چھُ، یہِ تہِ چھُ اسہِ صحابہ کبارنٕے نِش ہیٚچھمُت۔ کتہِ کٔرۍزیو غور سٲری، یہِ تہِ چھُ اسہِ کمن نِش ہیٚچھمُت؟ ؤنِو، صحابہ کبارن نِش۔ اگر کل بدعۃ ضلالہ چھُ، تمیُک مطلب گوٚو یہِ زِ ژوٗر کرٕنۍ چھےٚ حرام۔ کیٛاہ چھےٚ؟ ؤنِو سٲری، ژھۄپہٕ منٛز کٔرِو سٲری، ؤنِو، ژوٗر کرٕنۍ کیٛاہ؟ یہِ چھا سانہِ یوت خٲطرٕ کِنہٕ صحابن خٲطرٕ؟ شاباش۔ بدکٲری کرٕنۍ کیٛاہ؟ ؤنِو، ؤنِو، بدکٲری کرٕنۍ کیٛاہ؟ یہِ چھا وٕنکِکِس مُسلمانسٕے کِنہٕ صحابس تہِ؟ جامع حکم۔ یِتھَے کٔنۍ کیٛاہ چھِ اَتھ وَنان، کٲنٛسہِ ہُنٛد حق کھیوٚن کیٛاہ چھُ؟ ؤنِو، ؤنِو، کیٛاہ چھُ؟ یہِ چھا وٕنکِکِس مُسلمانسٕے کِنہٕ تَمہِ وِزِ تہِ ٲس؟ دَپہِ، یہِ چھُ سارنٕے خٲطرٕ۔ یِتھَے کٔنۍ اگر بدعت چھُ حرام، یہِ ما چھُ وٕنکِکِس مُسلمانسٕے یوت خٲطرٕ؟ یہِ چھُنہ صحابس پٮ۪ٹھ تہِ یِتھَے کٔنۍ لاگوٗ گژھان؟ گژھان چھا؟ ؤنِو سٲری، گژھان چھا؟ عید میلاد النبی صلی اللہ علیہ وسلمس بدعت ونن والٮ۪ن خٲطرٕ چھےٚ کتھ۔ تیٚلہِ چھُ یہِ بدعت صحابن خٲطرٕ تہِ تیُتھُے حرام، یُتھ سانہِ خٲطرٕ چھُ، چھُنا؟ یہِ چھُنا جامع، یہِ چھُ جامع قانوٗن، یہِ چھُ صحابن خٲطرٕ تہِ تیُتھُے حرام۔ تو بات یہاں تک پہنچ گئی کہ وۄنۍ کرٕ بہٕ کینٛہہ تِم کتھٕ تۄہہِ نِش بیان، تواریخ کہِ حوالہٕ، یِم بظٲہر دورِ نبویس منٛز سپدے نہٕ کینٛہہ، لیکن یِمن بظٲہر حضورو کرنُک حکم دیُت نہٕ کینٛہہ۔ تۄہہِ چھا کتھ سمجھ یِوان سارنٕے؟ تیٚلہِ کیٛاہ؟ مگر اس کے بعد بھی لوگ کرتے رہے، صحابوں نے کیا، صحابہ کے آنے کے بعد لوگوں نے کیا۔ کم سا چیز؟ ول گۄڈنِچ کتھ ونے بہٕ، قرآن آو جمع کرنہٕ کتٲبی شکلہِ منٛز۔ یۄس وٕنکیٚس اَسہِ کتٲبی شکل چھےٚ قرآنٕچ، دورِ نبویس منٛز ٲس نہٕ یہِ میسر۔ سٲری کٔرِو آنکار، یہِ ٲس نہٕ موجود، یہ میں نہیں بول رہا ہوں۔ تواریخ کٮ۪ن اوراقن دِیِو تُہۍ نظر، آپ کو بھی ملے گا۔ دورِ نبویس منٛز اوس نہٕ قرآن کتابی شکلہِ منٛز میسر۔ یہ قرآن کِتھ پٲٹھۍ گوٚو جمع؟ جب حضور نے اس کا حکم نہ دیا تھا، دور نبی میں نہیں تھا، حضور نے حکم بھی نہیں دیا تھا، تو پھر کیا ہوا؟ دپان، امہِ دۄہ گٔے کٲم، ییٚلہِ دحیہ کلبی اوس، ابو بکر صدیق سٕنٛدِس دورس منٛز گوٚو أمِس خلاف جہاد۔ ابو بکر اوس پانے قیادت کران۔ جب جہاد ہو گیا تو واریاہ حفاظ کرام گٔے شہید۔ یِہنٛدٮ۪ن دِلن منٛز قرآن محفوظ اوس۔ ییٚلہِ واریاہ حفاظ گٔے شہید تو کیا ہوا کہ حضرت عمر الفاروق، سٲری پٔرِو رضی اللہ تعالیٰ، یِمے آے ابو بکرس برونٛہہ کَنہِ، دوٚپنَس، اے ابو بکر، مےٚ چھُ باسان یُس اَسہِ قرآن محفوظ چھُ یِمن سانٮ۪ن صحابن ساتھین ہٕنٛدٮ۪ن دِلن منٛز، یہ ایک ایک کر کے شہید ہو رہے ہیں، چھُنہ صلاح أسۍ کرو یہِ جمع؟ ژٕ دِ امہِ جمع کرنٕچ کر تلقین۔ ژٕ دِ امہِ جمع کرنٕچ تلقین۔ تۄہہِ چھا کتھ سمجھ یِوان سارنٕے؟ دپان، أمۍ تہِ دیُت یِہوٚے جواب۔ دھیان چھا مےٚ کُن؟ اکہِ لٹہِ ؤنِو سٲری سبحان اللہ۔ یُس ژٕ تہٕ بہٕ دِمہٕ ہاو نا جواب، ابو بکرن دیُت یِہوٚے جواب۔ دوٚپنس، اے عمر، یۄس کٲم نہٕ حضوٗرو کٔرٕے، نہ دیُتُکھ حکم کرنہٕ خٲطرٕ، بہٕ کِتھا پٲٹھۍ کرٕ سۄ کٲم؟ کرُن کیٛاہ چھُ؟ ؤنِو، کرُن کیٛاہ چھُ؟ قرآن چھُ کرُن جمع کتٲبی شکلہِ منٛز۔ ابو بکرن دیُت یِہوٚے جواب۔ لیکن عمر لوٚگُس وننہِ، اے ابو بکر، یہ وقت کی ضرورت ہے، جمع کرنا پڑے گا۔ کیازِ؟ یہ ختم ہو جائے گا۔ اکھ آیت گژھِ اکہِ طرفہٕ، مےٚ کُن تھٲیِو دھیان، اُکُن مہٕ وٕچھِو۔ اکھ آیت گژھِ اکہِ طرفہٕ، بیٛاکھ گژھِ بیٚکہِ طرفہٕ، قرآن ضائع ہو جائے گا۔ اَسہِ پیٚیہِ یہِ جمع کرُن۔ ابو بکر راضی ہو گیا، عمر راضی ہو گیا، کتابی شکلہِ منٛز آو قرآن اَسہِ برونٛہہ کنٮ۪تھ، وٕنکیٚس تہِ چھُ موجود، قیامت تک رہے گا۔ مےٚ ؤنِو، حضوٗرو دیُتا اَمیُک حکم؟ حضوٗرو کوٚرا پانہٕ جمع؟ تو پھر یہ بھی بدعت تھا۔ یہِ تہِ اوس تیٚلہِ بدعتٕے۔ لیکن کُس بدعت؟ سُہ بدعت ییٚمہِ سۭتۍ دیٖنس آو فٲیدٕ، ییٚمہِ سۭتۍ دیٖنس ووت آرام یا فٲیدٕ۔ یہ بھی بدعت تھا۔ پھر دوٚیِم کتھ ونہٕ بہٕ تۄہہِ حضرت عمر رضی اللہ عنہس متعلق۔ حضرت عمر نے تراویح با جماعت کرائی۔ تراویح نماز، ییٚمیُک اہتمام أسۍ ماہ مبارکس منٛز چھِ کران، امِچ جماعت ٲس نہٕ گژھان دورِ نبویس منٛز، دورِ ابو بکرس منٛز۔ تو جب عمر کا دور آیا، عمر نے اس تراویح کی جماعت کرائی۔ أمۍ وٕچھ مسلمان تِتر بِتر، اکھ أکِس جایہِ پران، بیٛاکھ بیٚیِس جایہِ پران، بیٛاکھ بیٚیِس جایہِ پران۔ دوٚپُن، ہے، مسلمان بکھرے، مسلمانن ہٕنٛز اجتماعیت بکھرے، تو کرنا کیا چاہیے؟ مےٚ پزِ یہِ جماعت قٲیِم کرٕنۍ۔ تو جماعت قائم کر ڈالی۔ ییٚلہِ تراویح تہِ جماعت گٔے قٲیِم، جماعت قٲیِم گژھنس سۭتی اکہِ دۄہ گوٚوُس ژیر یِتھ، اتہِ وٕچھن مسلمان جماعت پران، دپان أتی ژوٚلُس نیٖرِتھ، نعمت بدعة هذه، کوتاہ بہتریٖن بدعت چھُ یہِ مسلمانن ہُنٛد أکسٕے جایہِ جمع گژھُن۔ اور یہ 1400 صدیاں گزرنے کے بعد کا مسلمان نہیں بول رہا، بلکہ یہ چھُ وقتُک جلیل القدر عمر الفاروق ونان۔ اکھ نٔو کٲم کٔرِتھ، اکھ نوٚو بدعت قٲیِم کٔرِتھ زِ وٕچھِو کوتاہ حسیٖن بدعت چھُ، خوٗبصوٗرت بدعت چھُ، اصل کٲم چھےٚ، مسلمان کٔرِن تراویح خٲطرٕ جمع۔ یہِ تہِ اوس بدعتٕے، یہِ اوس نہٕ حضوٗرو حُکُم دیُتمُت، اتھ تہِ اوس نہٕ حضوٗرو حُکُم دیُتمُت۔ ترٛیٚیِم چیٖز، حضوٗرن ہٕنٛدِس دورس منٛز اوس مستوراتن پٮ۪ٹھ وٲجِب جماعت، یِتھ کٔنۍ کمن پٮ۪ٹھ؟ مردن پٮ۪ٹھ۔ ؤنِو، مردن پٮ۪ٹھ یِتھ کٔنۍ وٲجِب چھےٚ جماعت فرض نمازِ ہٕنٛز، مستوراتن پٮ۪ٹھ تہِ ٲس آسان۔ تواریخ کے اوراق میں دیکھو گے تو ملے گا، پرٛٮ۪تھ مسجد اوس پٔتۍ کِنۍ اکھ دروازٕ آسان، یہِ اوس مخصوٗص کمن خٲطرٕ؟ مستوراتن خٲطرٕ۔ مستورات آسہٕ یِوان، یِم آسہٕ جمٲژ منٛز دٲخل گژھان، کیازِ وٲجِب ٲس یِہنٛدِ خٲطرٕ تہِ تِتھے کِنۍ، یِتھ کِنۍ مرد حضراتن خٲطرٕ ابو بکر سٕنٛدِس دورس منٛز تہِ یِتھے کِنۍ وٲجِب۔ جب عمر کا دور آیا، اس نے مستورات کی جماعت پہ پابندی لگا دی۔ دوٚپُن، مستوراتن چھُنہٕ اجازت۔ کوٚت یِنس؟ ؤنِو کوٚت؟ مسجد یِنس۔ بظاہر تو حضور نے جماعت ان کے لیے قائم کی تھی، واجب اوس اہندِ خٲطرٕ تہِ۔ بظاہر چھُ یہِ حکمِ نبیَس خلاف کران، بظاہر چھُ حکمِ نبیَس اپوزٹ کران، لیکن سارے مستورات آیہِ جمع گٔژھِتھ حضرت عائشہ صدیقہ سٕنٛدِس دربارس منٛز کوٚرُکھ عرض، اے عائشہ، اگر نبیَن سانہِ خٲطرٕ جماعت تھٲو، یہِ کُس بنیو سٲنۍ جماعت ختم کرن وول؟ کُس؟ عمر الفاروق۔ تو حضرت عائشہ نے جواب دیا، دوٚپنکھ، وٕنکیٚس بدلے حالات۔ وقتٕچ نزاکت زٲنِتھ اگر حضور تہِ آسان، تِم تہِ کرہن مستوراتن ہٕنٛز جماعت منع۔ اس نے جو کیا، اچھا کیا، لیکن حقیقت یہ ہے، نہ نبی نے اس کا حکم دیا تھا، نہ نبی نے کسی کو روکا تھا۔ عمر آئے، انہوں نے حکم بھی جاری کر دیا، مستوراتوں کو جماعت کرنے سے روکا بھی۔ کیوں؟ یہ دینس منٛز نٔو کٲم، یہ بھی بدعت تھا۔ یہِ تہِ اوس مسلمانو بدعت، یہِ تہِ ٲس سۄ کٲم یۄس نہٕ حضوٗرن ہٕنٛدِس دورس منٛز سپدے۔ تو آگے چلتے ہیں، حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز ٲس جمعہٕچ اَکٕے اذان سپدان۔ کیٛاہ ٲس سپدان؟ اَکٕے اذان ٲس گژھان۔ ابو بکر سٕنٛدِس دورس منٛز اَکٕے اذان گژھان، عمر سٕنٛدِس دورس منٛز اَکٕے اذان گژھان۔ لیکن جب دور عثمان آ گیا، ییٚلہِ ترٛیٚیمِس خلیفہٕ سُنٛد دور ووت، تَمہِ وِزِ کیٛاہ سپدیو؟ أمِس باسیو، مسلمان چھِ منتشر، ایک اذان پہ جمع نہیں ہو رہے، جلدی جلدی چھِنہٕ یِوان جمعہ ادا کرنہٕ خٲطرٕ۔ اس نے کیا کیا؟ نبی کی بات کے خلاف، بظاہر حضورن ہٕنٛز کتھ خلاف۔ اَکٕے اذان ٲس نبی سٕنٛدِ وِزِ، عثمان کھڑا ہو گیا، دوسری اذان قائم کر دی، اور تا قیام قیامت ہر ایک مکتب فکر سے تعلق رکھنے والا دوسری اذان دے رہا ہے۔ کون سا؟ یہِ ٲس نہٕ دورِ نبویَس منٛز کینٛہہ۔ حضور نے اس کا حکم نہ دیا تھا۔ تو بظاہر یہ بھی ایک بدعت تھا، ایک نئی کام تھی جو حضور کے بعد ایجاد ہو گئی۔ کسی صحابی نے ایجاد کر دی، عثمان غنی نے ایجاد کر دی۔ مسلمانوں، خیال کریو، کل بدعۃ ضلالہ کے زمرے میں ہر وہ کام نہیں آتی۔ پرٛٮ۪تھ کانٛہہ سۄ کٲم چھَنہٕ اَمہِ کِس زُمرَس منٛز یِوان، بلکہِ سۄ کٲم چھےٚ یِوان گُمرٲہی منٛز۔ کل بدعۃ ضلالہ، گُمرٲہی وٲلِس بدعتس منٛز، ییٚمہِ سۭتۍ دیٖنس زکھ واتہِ، ییٚمہِ سۭتۍ دیٖنس نۄقصان واتہِ، جس سے دین کا فائدہ ہو جائے، اس کو ہم اس زمرے میں لا کر کھڑا نہیں کر سکتے۔ اگر کرو پرٛٮ۪تھ کانٛہہ بدعت أسۍ اتھ زمرس منٛز کھڑا، سب سے پہلا فتویٰ ابو بکر پہ لگے گا، دوسرا فتویٰ عثمان پہ لگے گا، عمر پہ لگے گا، صحابہ پہ لگے گا، کیونکہ یِمو تہِ کرِ تِم واریاہ کامہِ ایجاد جو دور نبی میں نہیں ہوا کرتی تھی۔ چلو آگے تھوڑا سا، امہِ پتہٕ ونو بہٕ تۄہہِ حضور کے دور میں، حضورن ہٕنٛدِس دورس منٛز مساجد سیدھی سادی ہوا کرتی تھی۔ مساجدن منٛز ٲسۍ نہٕ ممبر، مساجدن منٛز ٲسۍ نہٕ مینار تہٕ گنبد آسان کِہیٖنۍ۔ خالی مسجدیں تھیں، یِم گرن ہٕنٛدۍ پٲٹھۍ ٲس باسان۔ نبی سٕنٛدِس دورس منٛز یِژھے مسجد، ابو بکر سٕنٛدِس دورس منٛز یِژھے مسجد، عمر سٕنٛدِس دورس منٛز اَمے آیہِ مسجد۔ مےٚ کُن دیان، مےٚ کُن۔ عثمان سٕنٛدِس دورس منٛز اَمے آیہِ مسجد، علی سٕنٛدِس دورس منٛز اَمے آیہِ مسجد، حسن سٕنٛدِس دورس منٛز اَمے آیہِ مسجد۔ صحابن ہٕنٛدِس جامع دورن منٛز ایسی مسجدیں قائم تھی۔ دپان فرقٕے ٲس نہٕ گژھان، گرٕ کُس چھےٚ تہٕ مسجد کۄس چھےٚ۔ تو فقہائے کرام، مفسر، علماء عظام، وقت کے جو طبیب ہوتے ہیں، یہ جمع ہو کر انہوں نے کہا کہ کانٛہہ علامت بناو مسجد خٲطرٕ الگ، تاکہ عام گرن تہٕ مسجد منٛز گژھِ فرق۔ تو پھر مینار وجود میں آ گئے، گنبد وجود میں آ گئے۔ تو آج تک تب سے لے کر اور تا قیام قیامت ہوتا رہے گا۔ کُنہِ تہِ مکتب فکر سۭتۍ تعلق تھاون وول ٲسِن، جب وہ بدعت کی بات کرے، حضورن ہٕنٛدِس ولادتس بدعت ونن وول ییٚلہِ بدعتٕچ کتھ کرِ، اس نے پہلا سوال کرنا، پہلے ان میناروں کو ہٹا دو، کیازِ یِم تہِ چھِ بدعت۔ ان گنبدوں کو ہٹا دو، یِم تہِ چھِ بدعت، نہ حضور کے دور میں تھے، نہ خلفائے اربعہ کے دور میں تھے۔ تیٚلہِ کیٛاہ؟ یہ بھی ایک نئی کام تھی جو بظاہر ہر ایک مسلمان اڈاپٹ کر رہا ہے۔ تا قیام قیامت روز کران۔ چھا وٕنکیٚس کانٛہہ مسجد مینارو ورٲے؟ ؤنِو۔ چھا کانٛہہ گنبد ورٲے؟ تو یہ بھی بدعت تھا، یہ تہِ اوس بدعتٕے مسلمانوں۔ آگے چلتے ہیں، قرآن جو سیدھی سادی زبان میں تھا، عربی میں لکھا تھا، اس پہ نہ زیر تھی، نہ زبر تھی، نہ پیش تھا۔ امیک اعراب یِم لگٲے نہٕ صحابو، یِم لگٲے نہٕ حضورو، یِم لگٲے نہٕ تتھ دورس منٛز زندگی گزارن والو، جنہوں نے دور نبی کو دیکھا تھا۔ کوئی بعد میں آ کر لگا، کسی نے بعد میں آ کر اس پر اعراب لگائے۔ یہِ تہِ چھِ تیٚلہِ دُنیاہَس منٛز بدعتٕے مسلمانا۔ یِم چھُکھا آرام سان ژٕ اڈاپٹ کران تہٕ مانان؟ کٔمِس مکہ کِس عربٕکۍ نٮ۪بر کٔمِس مسلمانس تگہِ ہے ہو بہو من و عن تِتھے کٔنۍ قرآن ادا کرُن اگر نہٕ یِم اعراب آسن لگٲیِتھ؟ ؤنِو۔ ایک اور بات قرآن کے متعلق سن لو، قرآن ییٚلہِ نٲزِل گوٚو، یہِ اوس نہٕ پارن منٛز تقسیٖم۔ دھیان چھا یُکنُے تۄہہِ؟ اَکہِ لَٹہِ ؤنِو سٲری سبحان اللہ۔ قرآن اوس نہٕ سپارن منٛز تقسیٖم کینٛہہ، یتھ أسۍ از 30 سپار چھِ ونان۔ یہ سپار ان پاروں میں تقسیم نہیں تھا، حضور کے دور میں نہیں تھا ایسا۔ لیکن وٕنکہِ دورس منٛز کُنہِ تہِ مکتبُک پرنٹنگ پریس ٲسِن، وہ قرآن چھاپے گا، اگر نہٕ سُہ تتھ پارٕ لیکھِ، ؤنِو تٔمِس کیُتھ اعتراض گژھِ؟ اگر نہٕ پارن ہُنٛد سُہ ناو مینشن کرِ، تیٚلہِ کٔمۍ کوٚر یہِ؟ کوئی بعد میں آنے والا تھا، اس نے قرآن کو پاروں میں تقسیم کیا۔ امہِ پتہٕ کیٛاہ؟ وٕنکہِ کِس دورس منٛز تہِ چھُ پرٛٮ۪تھ کانٛہہ انسان یہِ اپناوان، پارن منٛز قرآن پران، چھا کِنہٕ نہ؟ یہ بھی ایک نئی کام تھی، نیا بدعت تھا۔ یہ کوٚر اَسہِ ایزیلی اڈاپٹ، لیکن جب نبی کے ولادت کی بات آتی ہے تو سارے لوگ شک و شبہات کے شکار ہو جاتے ہیں۔ میلاد النبی بھی بظاہر ایسی ہی عید ہے جیسی عید الفطر، بلکہ اس سے بڑھ کر۔ عید الفطر چھِ تیٚلہِ ژےٚ وجود ییٚلہِ نبی دُنیاہس آو، نبی سُنٛد عید میلاد آو۔ عید الاضحیٰ ہُک وجود چھُ تیٚلے ییٚلہِ نبی سٕنٛز ولادت سپدے، بلکہ باقی جمعہن ہُنٛد وجود تہٕ عید چھےٚ جمعہ تیٚلے ییٚلہِ نبی سٕنٛز ولادتٕچ عید آیہِ۔ یہ کیسا انصاف ہے؟ ہر جمعہ کو خوشی کے طور پر منا رہا ہے آج کا مسلمان، لیکن جب نبی کے ولادت کی بات آتی ہے تو أمِس چھِ ہتہٕ بدی سوالات، اشکالات، شک و شبہات سٹینڈ گژھان۔ اور ان باتوں کو کہہ کر بہٕ چھُس نہٕ کُنہِ مکتبِ فکرٕچ مخالفت کران کِہیٖنۍ، بلکہ میں آپ لوگوں کو حقائق سے واضح، حقائق سے آشنا کر رہا ہوں۔ حقائقوں نِش چھُسو بہٕ تۄہہِ حقائقوں سۭتۍ بیدار کران۔ وٕچھِو در حقیقت ہوتا کیا ہے۔ سٲنۍ عقل چھَنہٕ بظٲہِر اوٚتَتھ واتان کِہیٖنۍ، لیکن حقائق ایسے ہی ہیں۔ تیٚلہِ چھِ ہزاروں چیٖز دُنیاہَس منٛز بدعت، لیکن مسلمان آج بھی عمل پیرا ہے۔ بلکہ میلاد النبی، حضورن ہٕنٛدِ اتھ عید ولادت چہِ عیٖز پٮ۪ٹھ فتوٕ لگاوٕنۍ، یہ بدعت ہے۔ اللہ بچٲوِن، حرام ہے۔ ؤنِو کِتھ پٲٹھۍ حرام؟ ییٚلہِ دورِ حاضرس منٛز اکھ نوجوان ہتہٕ بدیو سٲزشن تحت شرابن تہٕ منشیاتن ہُنٛد عادی چھُ یِوان بناونہٕ، تتہِ اگر تٔمِس جوان سٕنٛزِ زبانہِ پٮ۪ٹھ درٛاو نعرۂ رسالت، یا رسول اللہ، نعرۂ تکبیر تہٕ اللہ اکبر، اسلام زندہ باد، سرکار کی آمد، تو غلط کیا ہے اس میں؟ غلط کیا ہے اس میں؟ ہاں، ییٚلہِ اکھ مستورات بڑٮ۪ن بڑٮ۪ن آفسن منٛز چھِ گژھان غٲر محرمن سۭتۍ چیئر تہٕ ٹیبل شیئر کرنہِ، وہاں پہ اس پہ اسلام کا اطلاق نہیں لگتا ہے۔ جب وہ نبی کی خوشی میں باہر آ کر حضور کے آنے کی خوشی میں خوشی کا اظہار کرتی ہے تو اس میں غلط کیا ہوا؟ مسلمانوں، خیال کٔرِو، غور کٔرِو، کیا غلط ہوا اس میں؟ ییٚلہِ نہٕ دورِ حاضرس منٛز یِمن چیٖزن پٮ۪ٹھ اطلاقٕے چھُ، تتہِ اگر نبی سٕنٛدِس ناوس پٮ۪ٹھ کانٛہہ جلسہٕ، کانٛہہ مجلس قٲیِم یی کرنہٕ، تو پھر اس میں غلط کیا ہوا مسلمانوں؟ ییٚتہِ کٲفِر پنٕنۍ ناے کرِ آزاد، اونٛگجہِ سۭتۍ کرٮ۪س اشارٕ، نیر ژٕ گٔیکھ میٲنِس بابتھٕر سٕنٛز خوشی بوزناونس پٮ۪ٹھ، ولادت چہِ خوشی پٮ۪ٹھ آزاد۔ أمِس کرِ پروردگار قبرِ منٛز آبہٕ قطرٕ عطا تہٕ ہفتس روزٮ۪س تراوٹ۔ تتہِ اگر اکھ مسلمان امہِ خوشی ہُنٛد اہتمام کرِ، أمۍ سٕنٛز خوشی مناوٕنۍ کرِ ضایع ذاتِ پاکہِ حضرت اللہ؟ کریا ضایع؟ ؤنِو نہ، ہرگز کرِ نہٕ ضایع، بلکہ کوئی شاہ ولی اللہ محدث سے پوچھے، وہ بیان کرتے ہیں کہ میون مول اوس پرٛٮ۪تھ ؤریہِ اہتمام مولود کران۔ نبی سٕنٛدِ ولادت کہِ وقتہٕ اوس کینٛہہ نتہٕ کینٛہہ بٲگراوان، لوٗکن منٛز دعوتُک اہتمام اوس کران۔ ایک دن قحط سالی کیا ہو گئی، گھر میں کچھ موجود نہ تھا۔ دپان تٔمۍ کوٚڑنس بہٕ نیٚچوٗ، دوٚپنم گوٚبرا، نیر اَن کینٛژھا بازرٕ، آز چھُ نبی سُنٛد مولوٗد، آز کرو أسۍ اتھ منٛز۔ دپان جب میں گیا، تتہِ وُچھ مےٚ کانٛہہ چیٖز، مےٚ اوٚن چنہٕ، یتھ نہٕ بظٲہِر کٕہٕنۍ قۭمتھ اوس۔ نبی سٕنٛزِ ولادت چہِ خوشی منٛز بٲگرووُم یِہوٚے۔ خوشی ہُنٛد کوٚرُم اہتمام، بٲگرووُم لُکن منٛز چنہٕ۔ امہِ پتہٕ کیٛاہ؟ اسی رات مجھے حضور کی زیارت نصیب ہو گئی۔ میں نے دیکھا حضور کے سامنے ایک تھال میں وہی چنے پڑے تھے۔ خوش تہٕ خرم کائناتُک تاجدار یِمے چنہٕ تناول فرماوان۔ میانیو عزیزو، یُس جوس بٲگرایہِ، مِٹھٲے بٲگرایہِ، نبی سٕنٛدِس یِنس پٮ۪ٹھ حلوٕ بٲگرایہِ، بیٚکِس دی پیغام، از چھُ میون نبی تولد سپدیمُت، مےٚ چھےٚ خوشی، ژٕ تہِ گژھ اتھ منٛز شٲمِل۔ بتاؤ، اس پہ کون سا فتویٰ لگاؤ گے؟ تٔمِس پٮ۪ٹھ کُس فتویٰ لگہِ؟ نبی سٕنٛدِس ناوس پٮ۪ٹھ، نبی سٕنٛدِس ناوس پٮ۪ٹھ سورُے لُٹاوُن چھُ مُسلمانس پٮ۪ٹھ فرض۔ کیازِ؟ ان صحابوں نے ہمیں سکھایا۔ ییٚلہِ تِمن نبی سٕنٛز دعوت ٲس یِوان، تِم ٲسۍ نہٕ پتھ برٛونٛہہ وٕچھان، وہ سب کچھ لُٹا دیتے تھے۔ لیکن وۄنۍ کرٕ ہا بہٕ اکھ روایت، اکھ عرض تُہنٛدِس خدمتس اندر، لیکن وقت سپدیو، اکھ کتھ گژھیو بوٗزتھٕے۔ علماء عظام فرماوان، ابن جوزی علیہ رحمت و رضوان، یِمو چھِ زٕ کتاب لیچھمژٕ۔ اکھ کتاب چھِ بیان المیلاد النبی صلی اللہ علیہ وسلم، بیاکھ چھِ یِمو لیوٚکھمُت مولد العروس۔ أتھۍ منٛز چھُ یہِ درج کران، دپان اگر نعوذ باللہ من ذالک میلاد مناونس منٛز کٕہٕنۍ تہِ فٲیدٕ آسہِ نہٕ، کٕہٕنۍ فٲیدٕ چھُنہٕ، لیکن توتہِ گژھِ یہِ مناوُن۔ کیازِ حض؟ امہِ سۭتۍ چھُ شیطانس حقیقی تکلیف واتان۔ شیطانس تکلیف واتناونہٕ خٲطرٕ گژھِ توتہِ امیُک اہتمام کرُن۔ ادٕ چھنہٕ کتھٕے، یُس وۄنۍ اہتمام کرِ لولن تہٕ محبتن، تٔمِس کیٛاہ چھُ کائناتُک پروردگار کمہِ سۭتۍ چھُ نوازان؟ مسلمانوں، اس کے بغیر ہمارا ایمان نامکمل ہے۔ ہمیں چاہیے کہ اپنے نبی کے آنے پر ایسی خوشی منائے، گھر میں پکوان کھلائے لوگوں کو، دعوتوں کا اہتمام کرے۔ زینان چھِ أسۍ واریاہ، تیوٗتاہ زینان یُس نہٕ ؤری کِس ؤریَس مۄکلہِ کِہیٖنۍ۔ اگر ژٕ 1000 رۄپیہِ، 100 رۄپیہِ نبی سٕنٛز ولادت چہِ خوشی منٛز خرچاوکھ، فرماوان یِہوٚے ابن جوزی علیہ رحمت و رضوان، پروردگار کری 1 درہم بدلہٕ 10 درہم عطا۔ یہِ گوٚو معموٗلی۔ گوٚو، یہِ چھےٚ حضوٗرن ہٕنٛز ولادتٕچ خوشی، ییٚمہِ سۭتۍ سون ایمان چھُ سٹینڈ، قرآن چھُ، سارا شریعت جو ہمیں ملا وہ اس حضور کے صدقے ملا۔ یتھ پٮ۪ٹھ اَسہِ مُسلمٲنی ہُنٛد دعویٰ چھُ، ییٚلہِ أسۍ أمۍ سٕنٛدِس یِنس پٮ۪ٹھ خوشی ہُنٛد اہتمام کرو، تیٚلہِ کتھ پٮ۪ٹھ کرو؟ پر بس جن لوگوں کو یہ کہنا ہوتا ہے کہ بدعت ہے، ان کو کہنے دو، اَسہِ کیٛاہ چھُ تِمن سۭتۍ؟ لیکن پانہٕ گژھو أسۍ اتھ پٮ۪ٹھ کٲمل آسٕنۍ۔